ایمان وٲلۍ، یِہنٛدِس دِلس منٛز جاگُزی چھُ پروردگار سُنٛد محبت، یِہوٚے قوم چھُ آباد، یِہوٚے قوم چھُ شاداب، یِہوٚے قوم چھُ ہمیشہ خوش روزان۔ اور یِم ییٚمہِ ساتہٕ پنٕنۍ دستِ مبارک خدایس برونٛہہ کُن تھوٚد تُلان چھِ، عذاب چھُ دوٗر گژھان، 100 ؤری پتھ چھُ گژھان، 100 وُہُر پتہٕ ہیٚکہِ کانٛہہ بیٚیہِ بُزرگ یُتھ اتھ عذابس بیٚیہِ 100 وُہُر پتھ کرِ، لیکن سُہ قوم، تِمن افرادن ہُنٛد چھُ وٕنکیٚس سٮ۪ٹھاہ ضروٗرت، مگر وہ افراد اب بھی میسر نہیں ہے، اب بھی میسر نہیں ہے۔ ییٚمہِ ساتہٕ جناب نبی علیہ الصلوۃ والسلام یہِ دعا کوٚر، فرمووُکھ، یا اللہ، میون قوم گژھِ نہٕ بیک وقت ہلاک گژھُن کینٛہہ۔ رۄبن کوٚرُس وعدٕ، دوٚپنس، نہ، بہٕ کرٕ نہٕ چون قوم بیک وقت ہلاک کینٛہہ، لیکن زٕ چیٖز ہیٚکن گٔژھِتھ۔ فرمووُکھ، کیٛاہ چیٖز گژھِ؟ فرمووُکھ، خسف و مسخ۔ کینٛہہ قوم گژھن زٔمیٖن بوس، کینٛہہ بستی گژھن زٔمیٖن بوس، کینٛژن ہُنٛد رنٛگٕے گژھِ چینج، کینٛژن بنہِ واندر شکل، کینٛژن بنہِ سُوَر شکل۔ فرمووُکھ، خسف کتھ کٔنۍ گژھِ؟ فرمووُکھ، راتھ ہٕنٛدِس ٲخری پہرس منٛز آسہِ اکھ قوم، ییٚمِس گرِ خانٛدر آسہِ، اکہِ طرفہٕ چھُ بچی کیٛاہ ڈرم ڈانس کران، بیٚیہِ طرفہٕ چھُ نوجوان ڈانس کران، اور بیٚیہِ طرفہٕ چھُ حٲج صٲب تہِ یہِ ڈانس وٕچھان، اور حٲج باے تہِ چھِ یہِ ڈانس وٕچھان، اور مستی منٛز چھِ سٲری، نہ چھُ اللہ یاد، نہ چھُ پیغمبر علیہ الصلوۃ والسلام یاد، نہ چھُ انبیاہن ہٕنٛز دعوت یاد، کِہیٖنۍ چھُنہٕ، بالکل زن چھُ محو گوٚمُت، ختم گوٚمُت ذہنن منٛز خداے سُنٛد تصور، پیغمبر علیہ الصلوۃ والسلام ہُنٛد تصور، صحابن ہُنٛد تصور، سُہ دور، تِم ادوار چھِنہٕ یادٕے، ییٚمہِ ساتہٕ جناب نبی علیہ الصلوۃ والسلام یتھ شکمِ مبارکس پٮ۪ٹھ اور کئی گنڈکھن اور دۄن رٮ۪تن ٲسۍ مسلسل فاقے، اور حضرت ابابکر صدیق رضی اللہ عنہ کیٛاہ قربٲنی دِژ، حضرت عمر فاروق کیٛاہ قربٲنی دِژ، سُہ دورٕے چھُنہٕ یادٕے۔ یِم چھِ راتس ڈانس کران۔ فرمووُکھ، ییٚمہِ ساتن اکھ فرشتہٕ آواز دِنہٕ وول چھُ آسان راتھ ہٕنٛدِس ٲخری پہرس، هل من مستغفر فأغفر له، هل من مسترزق فأرزقه، چھا کانٛہہ انسان مغفرت منگن وول، بہٕ کرٕ تس مغفرت۔ اکھ فرشتہٕ چھُ آواز دِوان رۄب سٕنٛدِ اجازتہٕ مُطٲبِق، رۄب سٕنٛدِ حُکمہٕ مُطٲبِق، چھا کانٛہہ مغفرت منگن وول، بہٕ کرٕ تس مغفرت۔ چھا کانٛہہ رزق منگن وول، بہٕ کرٕ تس رزق عطا۔ چھا کانٛہہ کاروبارس منٛز ترقی منگن وول، بہٕ کرٕ تس ترقی عطا۔ چھا کانٛہہ بیمٲری منٛز شفا منگن وول، بہٕ کرٕ تس شفا عطا۔ فرمووُکھ، ٲخری ہٕنٛدِس ٲخری پہرس منٛز یہِ قوم، یُس قوم خداے سُنٛد نافرمان درٛاو، راتھ ہٕنٛدِس ٲخری پہرس منٛز چھُ بیک وقت عذاب یِوان، یہِ بستی چھِ زٔمیٖن بوس گژھان۔ صبح ییٚمہِ ساتہٕ کیلوٕکۍ وۄتھان چھِ، فلاں علاقس منٛز ٲس فلاں بستی، اما سُہ کتہِ چھِ؟ فرمووُکھ، یہِ ہسا ٲس خداے سٕنٛز سٮ۪ٹھاہ نافرمان۔ تِم ٲسۍ راتس ڈانس کران، شراب چٮ۪وان، افیون چٮ۪وان، ڈرگس کران۔ تِمن اوس نہٕ خدا یاد، نبی یاد، اولیاء یاد، تِہنٛز دعوت یاد۔ سُہ ہسا مٹٲو صفحۂ ہستی پٮ۪ٹھ اللہ تعالیٰ ہن، صفحۂ ہستی پٮ۪ٹھ اللہ تعالیٰ ہن۔ پتہٕ فرموو، بیٛاکھ قوم چھُ سُہ، یُس یہِ قوم ییٚمہِ ساتہٕ نافرمٲنی اللہ تعالیٰ سٕنٛز کران چھُ، فرمووُکھ، یِمن گژھِ شکلٕے مسخ۔ کیٛاہ شکل؟ فرمووُکھ، بُڑن بنٮ۪کھ سُوَر اور نوجوانن بنن واندر۔ فرمووُکھ، کیٛازِ؟ اس لیے کہ یِم ٲسۍ نافرمان۔ بُڑن کیٛازِ بنن سُوَر؟ فرمووُکھ، بُڑن ہُنٛد جُرم چھُ بوٚڑ جُرم، نوجوانن ہُنٛد جُرم چھُ تَمہِ مُطٲبِق کم جُرم۔ نوجوانس چھُ پنٕنۍ جوٲنی ہُنٛد کیٛاہ آسان؟ جوش آسان۔ کُنہِ وِزِ چھُ اللہ تعالیٰ معاف تہِ کران أمۍ سٕنٛدِ نوجوٲنی ہٕنٛدۍ گُناہ، ییٚمہِ ساتہٕ یِم استغفار کرِ۔ لیکن بُڑس چھُ شوٗبان، من طال عمره وحسن عمله، من طال عمره وساء عمله۔ فرمووُکھ، بُڑٕ چھُ شوٗبان، بُزرگ شوٗبہِ، أمۍ سٕنٛدِس اَتھس منٛز شوٗبہِ ہا تسبیح، أمۍ سٕنٛدِس کلس پٮ۪ٹھ شوٗبہِ ہا عمامہٕ، أمۍ سٕنٛدِس کلس پٮ۪ٹھ شوٗبہِ ہا ٹوٗپۍ، أمِس گژھِ ہا دٲڑ آسٕنۍ۔ ییٚمہِ ساتہٕ یہِ وٕچھُن، یہِ گژھِ ہا مسجد کُن پکان آسُن، یہِ گژھِ ہا نیک کامٮ۪ن ہُنٛد تگ و دو کرُن۔ مگر یہِ لوٚگ فتنن منٛز، یہِ لوٚگ گۄنہن منٛز۔ یہِ چھُ آز تہِ سیٖریل وٕچھان آسان، آز تہِ فِلم آسان وٕچھان، آز تہِ کارٹوٗن آسان وٕچھان۔ اکھ نوجوان آو مےٚ نِش، دوٚپُن، مولوی صٲب، میٲنِس مٲلِس خٲطرٕ کٔرِو دُعا، بٕڈِ ببس خٲطرٕ کٔرِو دُعا۔ دُعا کیٛاہ کٔرِو؟ سُہ حظ چھُ آز تہِ سیٖریل وٕچھان، سُہ حظ چھُ آز تہِ کینٛہہ کارٹوٗن وٕچھان۔ بہٕ چھُس دَپان، بٕڈِ ببا، ببہٕ صٲبا، نماز پَر اور قرآن کریٖمٕچ تلاوت کر۔ سُہ چھُ دَپان، کیٛاہ درٛاو اَمہِ نمازِ منٛز، کیٛاہ درٛاو اَمہِ تلاوتہِ منٛز؟ راتھ صبح آو مےٚ نِش اکھ نفر اکھ، دوٚپُن، بہٕ چھُس اَکہِ ہوٹلُک منیجر اور تَمیُک ذمہ دار یُس نفر چھُ، تٔمۍ سُنٛد تعلق چھُ پِر خاندانس سۭتۍ۔ تُہۍ تھٲیِو، یعنی کیٛاہ انسان چھُ، کُنہِ ساتہٕ چھُ دِل پھٹنس یِوان۔ دوٚپُن، تٔمۍ ہسا ووٚن، یُس نمازن کُن لگہِ، یُس مسجد کُن لگہِ، سُہ کرِ نہٕ دُنیٲوی ترقی۔ دوستو، دُنیٲوی ترقی چھِ دیٖنس منٛز چھُپِتھ۔ دُنیٲوی ترقی چھِ دیٖنس منٛز چھُپِتھ۔ ہماری دنیا، یہ مختصر دنیا، 70 سالہ زندگی اور 60 سالہ زندگی، 60 سالہ زندگی، اس کے بعد ہم نے ملاقات کرنی ہے پیغمبر علیہ الصلوۃ والسلام کے ساتھ۔ کیا منہ دکھاؤ گے؟ سُے روشن ہنگہٕ تہٕ منگے، بہٕ کس منگے، مےٚ کُس دِیے؟ ییٚمہِ ساتہٕ پروردگار روشِ نا، پروردگار سُنٛد پھٹکار چھُنہٕ بیک وقت آسان کینٛہہ۔ 100 سُنار کے ایک لوہار کی۔ ییٚمہِ ساتہٕ کھار اکھ دب چھُ ترٛاوان، یہِ چھُ دپان ڈرگسس منٛز مبتلا گژھن وول، یہِ چھُ دپان مےٚ چھِ مہلت، اور گناہ کرن وول، یہِ چھُ دپان مےٚ چھِ مہلت۔ نہ، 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 ییٚمہِ ساتہٕ پکڑ یی، پتہٕ دی ہا انسان ڈیکس ژٔنٛڈِتھ، مگر سُہ ڈیک، سُہ افسوس پیٚیہِ نہٕ تٔمِس کرُن پتہٕ۔ سُہ افسوس دی نہٕ کٕہٕنۍ تہِ کٲنٛسہِ۔ دوستو، یہِ چھُ واریاہ زیوٗٹھ موضوع، مگر مختصر کینٛہہ گُزارشات۔ فرمووُکھ، ییٚمہِ ساتہٕ اِنسان ٲخرتس منٛز گژھِ اور پتہٕ دپہِ اکھ اِنسان یُس جہنمی جہنمس منٛز آسہِ، یُس جہنمی جہنمس منٛز آسہِ، فرمووُکھ، یِم کرن پننِس، دِن تتہِ کِس مالکس آواز، ونادوا یا مالک لیقض علینا ربک۔ اے مالک، سون پیغام واتناو اللہ تعالیٰ ہس تامتھ، تاکہ اسہِ کرِ ہے ییٚمہِ جہنمس نٮ۪بر۔ فرمووُکھ، گۄڈٕ بوزِ سُہ آوازٕے۔ ییٚمہِ ساتن 1000 وُہٕرۍ بوزِ یِہُنٛد یہِ آلو، اور ییٚمہِ ساتہٕ آلو بوزِ، سُہ دَپٮ۪کھ، ہو، بکواس مہ کٔرِو، أتی روٗزِو ہمیشہ، انکم ماکثون۔ تُہُنٛد کَتہِ یی بوزنہٕ وۄنۍ؟ تُہۍ ٲسِو دُنیاہَس منٛز نافرمان۔ اس لیے دوستو، پَنُن پان چھُ نافرمٲنی منٛز نٮ۪بر کَرُن۔ اور اللہ تعالیٰ سٕنٛدۍ احکام چھِ، یۄس سُنتی زندگی چھِ، اور یۄس صحابو یۄس قربٲنی دِژ، اَسہِ چھُ وٕچھُن، سٲنِس قدمس قدمس پٮ۪ٹھ چھُ سون دیٖن اَسہِ رہنمٲیی کران، گرس منٛز بِہِتھ اَسہِ رہنمٲیی کران۔ اَسہِ خٲطرٕ چھُ آیڈیل سٲنۍ حضرت جناب نبی علیہ الصلوۃ والسلام ہر کُنہِ موقعس پٮ۪ٹھ، ہر کُنہِ موقعس پٮ۪ٹھ۔ کُنہِ ساتہٕ کرٕ بہٕ اَتھ پٮ۪ٹھ بیان، کِتھ کٔنۍ چھُ آیڈیل۔ اس لیے اَتھ گُلۍ گٔنٛڈِتھ چھُس بہٕ تُہنٛدِس خدمتس منٛز یہِ درخواست کران، پنٕنۍ زندگی چھِ بدلاوٕنۍ۔ رمضان اور امہِ پتہٕ یِم متبرک ایام، یِم چھِ اَمی موٗجوٗب یِوان تاکہِ اِنسانس منٛز یُس بگاڑ آو، سُہ گژھِ کُنہِ حدس تام دوٗر۔ نوجوانن خاص طور درخواست، پنٕنۍ جوٲنی کٔرِو سٮ۪ٹھاہ حفاظت، ڈرگسن قریب مہ گٔژھِو کینٛہہ، تتھ ماحولس قریب مہ گٔژھِو کینٛہہ۔ اور ذمہ دار افرادن چھِ یہِ گُزٲرِش، پننٮ۪ن بچن چھِ خاص نظر تھاوٕنۍ، موبایلس پٮ۪ٹھ چھِ نظر تھاوٕنۍ۔ سٲنۍ موبایل۔ اور راتھ اوسُس بہٕ کارگُزٲری ونان، کۄپوارِ پٮ۪ٹھ چھِ اکھ بٔچی فون کران کۄلگامہِ کِس أکِس بٔچی، دَپان چھِس، یوٗت تہٕ ہوٗت دِمَے دۄہَس، یہِ کٲم چھے کَرٕنۍ۔ اس لیے أسۍ چھِ یَتھ معاشرٕکۍ ذمہ دار افراد۔ ییٚمہِ ساتہٕ بوزان، بہٕ چھُس بوزان یِم حالات، مےٚ چھُ دِل پھٹنَس یِوان۔ اگر تُہۍ بوٗزِو نا، مےٚ چھُنہٕ راتھ یَوٕ پٮ۪ٹھ سکوٗن آمُت کینٛہہ، ییٚمہِ ساتہٕ مےٚ نِش کینٛہہ کارگُزٲری آیہِ۔ اس لیے درخواست چھِ کہِ ییٚمہِ معاشرٕچ تشکیٖل اور رٕژ تشکیٖل، صالح تشکیٖل۔